نیوز 18 JKLH۔ بہٕ چھُس تُہُنٛد میزبان شبیر احمد، پروگرام پینجہِ پٮ۪ٹھ ہٮ۪تھ تُہنٛدِس خدمتس منٛز حٲضِر۔ حال حالے لیٚچھِ ڈائریکٹریٹ آف سکول ایجوکیشنٕکۍ جوائنٹ ڈائریکٹرن لیٚچھ اکھ لیٹر، اکھ کمیونیکیشن لیوٚکھُن، یتھ منٛز ڈسٹنس ایجوکیشنس متعلق کینٛہہ سوالات ؤتھۍ۔ حالانکہ لیٹر نِیَکھ تِمو واپس پنٕنۍ، مگر سوالات روٗدۍ تتی۔ یہِ چھَنہٕ أزچی کتھ کینٛہہ، امہِ برونٛٹھ تہِ روٗد سکول ایجوکیشن، خاص کٔرِتھ ڈسٹنس ایجوکیشن، یُس فٲصلٲتی تعلیٖم چھِ، امہِ ذٔریعہٕ یِم ڈگری آیہِ، خاص کر انوائرمنٹل سائنسز یا باقی کینٛہہ ڈگری، یِمن پٮ۪ٹھ سوال تُلان۔ تہٕ اتھ موضوعس پٮ۪ٹھ یِم سوال کیازِ تہٕ اتھ حل کیٛاہ، اتھ موضوعس پٮ۪ٹھ کتھ کرنہٕ خٲطرٕ چھِ اسہِ سۭتۍ آز خاص مہمان جُڑِتھ ڈاکٹر شاہنواز احمد ڈار، ریجنل ڈائریکٹر اگنو کشمیر۔ جی این وار صٲب جُڑن اسہِ سۭتۍ، ایجوکیشنل ایکسپرٹ تہِ چھِ تہٕ یِم چھِ پریزیڈنٹ پرائیویٹ سکولز ایسوسیشن۔ اسہِ سۭتۍ چھِ شاہ فیاض صٲب جُڑِتھ، یِم چھِ ٹیچرز ایسوسیشنہِ ہٕنٛدۍ پریزیڈنٹ، یِم چھِ بیٚیہِ کینٛژن فورمن تہِ ریپریزنٹ کران، تِہنٛدۍ تہِ پریزیڈنٹ۔ مگر آز چھِ اسہِ چوٗنٛکہِ کتھ چھِ وۄستادن ہٕنٛز، اس لیے چھِ ٹیچرز ایسوسیشن ہی بہتر۔ أسۍ کرو کتھ گۄڈٕنیتھ ڈاکٹر شاہ صٲبس سۭتۍ۔ ڈاکٹر صٲب، مےٚ ؤنۍ تو اکھ کتھا، یُس یہِ کمیونیکیشن گوٚو، حالانکہ یہِ چِٹھۍ تہِ آیہِ واپس نِنہٕ، مگر کیٛاہ یِم سوال تُلان چھِ ڈسٹنس ایجوکیشنس متعلق، یِم سوال کۭتیاہ جٲیز چھِ؟ کیٛاہ خاص کٔرِتھ آسیو تۄہہِ یاد، یُس انوائرمنٹل سائنسز چھُ، یتھ پٮ۪ٹھ وٲتۍ واریاہ برونٛٹھ تہِ سوال وۄتھان۔ اکھ 72 یِم انچارج لیکچرر آیہِ بناونہٕ، تِم آیہِ واپس کرنہٕ۔ یُس پوٗرٕ یہِ ونان چھِ ڈسٹنس ایجوکیشنس متعلق کینٛہہ سوال وۄتھان چھِ، اتھ متعلق کیٛاہ یِتھٕ تُہۍ ونُن؟ شُکریہ تُہُنٛد یَتھ موضوٗعَس پٮ۪ٹھ کَتھ کَرنہٕ خٲطرٕ۔ بہٕ کَرٕ شُروٗعات گۄڈٕنٮ۪تھ ڈِسٹَنس لٔرنِنٛگ حوالہٕ کہِ ڈِسٹَنس لٔرنِنٛگ تہٕ آز کَل کِس دورَس منٛز ڈِسٹَنس لٔرنِنٛگ ہٕنٛز ریلِوٮ۪نٕس، ڈِسٹَنس لٔرنِنٛگ ہٕنٛز اِمپاٹَنٕس، کیونکہِ آز کَل یُس دور چھُ، یَتھ منٛز چھُ اِنسان یَژھان کہِ سُہ کَرِ پَنٕنۍ کٲم کار تہِ کَرِ، سُہ تھایہِ پَنٕنۍ ایجوکیشَن تہِ چالو، ایجوکیشَن تہِ جٲری۔ سُہ چھُ یَژھان سُہ کَرِ گَرِچ کٲم تہِ، سُہ چھُ یَژھان ایجوکیشَن تہِ جٲری تھاوُن۔ آز کَلُک زمانہٕ چھُ یَتھ منٛز ہر کانٛہہ چھُ اِنڈِپٮ۪نٛڈٮ۪نٛٹ بَنُن، کہِ سُہ گژھِ نہٕ کٲنٛسہِ پٮ۪ٹھ ڈِپٮ۪نٛڈٮ۪نٛٹ روزُن کینٛہہ۔ یا آز کَل کِس زمانَس منٛز یَتھ منٛز أسۍ سِکِل ڈِوَلَپمٮ۪نٛٹٕچ کَتھ چھِ کَران، ووکیشنَل ایجوکیشنٕچ کَتھ چھِ کَران، یَتھ منٛز ڈِسٹَنس ایجوکیشنٕچ ریلِوٮ۪نٕس تہٕ ڈِسٹَنس ایجوکیشنُک میکینِزم، اَمِچ چھِ واریاہ زیادٕ اِمپاٹَنٕس۔ اَتھ حِساب کہِ بہٕ کَرٕ گۄڈٕنٮ۪تھ کَتھ اِگنو کہِ حوالہٕ۔ اگر اِگنو وٕچھو، اِگنو چھِ اکھ لیٖڈِنٛگ یوٗنیورسٹی وٕنکیٚس ڈِسٹَنس ایجوکیشن حوالہٕ مُلکَس منٛز۔ اِگنو چھِ سۄ یوٗنیورسٹی یۄس کہِ زَن پارلِمٮ۪نٛٹ کہِ ایکٹ تھرٛوٗ 1950س منٛز وجوٗدَس منٛز آیہِ۔ تَمہِ پَتہٕ اگر أسۍ وٕچھو ڈِسٹَنس ایجوکیشن حوالہٕ اِگنووَن کوٗتاہ رول کوٚر پٕلے یا اِگنووُک کوٗتاہ اہم رول روٗد کہِ مُلکَس منٛز ڈِسٹَنس ایجوکیشن پھٲلاونَس، ڈِسٹَنس ایجوکیشنَس فروغ دِنَس، ڈِسٹَنس ایجوکیشن لُکَن تام واتناونَس، تَتھ منٛز چھُ اِگنووُک اَکھ اہم رول۔ بہٕ وَنہٕ تۄہہِ ییٚمہِ حِساب کہِ اِگنو چھُ وٕنکیٚس مُلکَس منٛز، سٲنِس مُلکَس منٛز خٲلی اَکھ یوٗنیورسٹی یَتھ وٕنکیٚس نیکُک ہایَسٹ گرٛیڈ مِلیومُت چھُ، یَتھ أسۍ وَنان چھِ A++، A++۔ یہِ ایز ڈاکٹر صٲب، بہٕ اوسُس یَژھان زانُن تۄہہِ سۭتۍ، اِگنو چھُ اَسہِ پَتہ، بہٕ اوسُس یَژھان زانُن، یُس یہِ مسلہٕ پٲدٕ گوٚو، کیٛاہ یِم تۄہہِ سۭتۍ چھِ واریاہ ٹیٖچر یِم اِگنو تھرٛوٗ پَران چھِ، یِمن کیٛاہ کانٛہہ مسلہٕ گوٚوا پٲدٕ؟ تۄہہِ آیا لُکھ سوال پرٛژھنہِ کہِ یہِ کیٛاہ دٔلیٖل چھُ، کیٛاہ ڈگری چھا، کانٛہہ پریشٲنی بچن منٛز؟ نہ، بِلکُل، بہٕ وَنہٕ تۄہہِ، ییٚلہِ یہِ سٔرکیوٗلَر درٛاو، یہِ سٔرکیوٗلَر، بیسِکلی اَمیُک بیسِک، یُس أسۍ وٕچھان چھِ کہِ یہِ کَتہِ یہِ سٔرکیوٗلَرُک یہِ آز کِتھ پٲٹھۍ گوٚو، یہِ کِتھ پٲٹھۍ گوٚو سٹاٹ۔ اَکھ ٹیٖچَر چھُ یُس، مطلب، اِن سٔروِس ٹیٖچَر چھُ، تٔمِس چھُ اوسمُت MSc environmental sciences منٛز پروگرام کَرُن۔ تٔمۍ چھُ پَنُن یُس concerned chief education officer, education office چھُ، تٔمۍ چھُ سُہ کوٚرمُت ایپروچ کہِ مےٚ دِیِو سا تُہۍ پٔرمِشن کہِ بہٕ کَرٕ ہا ڈِسٹَنس لٔرنِنٛگ منٛز اِگنو through programme MSc environmental science. تہٕ تٔمِس چھُ کنسرنڈ آفیسرن تٔمۍ سٕنٛز ایپلیکیشن فاروٲڈ کٔرمٕژ ڈیسک، ڈائریکٹریٹ آف سکول ایجوکیشن کشمیر۔ تَتہِ چھُ یُس جوائنٹ ڈائریکٹر صٲب چھُ ایلیمنٹری ایجوکیشنُک، تٔمۍ چھُ اکھ تَتھ آرڈر اِشوٗ کوٚرمُت کہِ تُہۍ نہ سا ہیٚکِو، ٹیٖچر ہیٚکن ڈسٹنس ایجوکیشن تھرٛوٗ کورس کٔرِتھ کِہیٖنۍ۔ گوٚو، یہِ چھُ بیسِکلی جینیسس اَمیُک، یہِ چھُ بیسِکلی اَمیُک نہ آرِجن کہِ یہِ کِتھ پٲٹھۍ گوٚو، یہِ مسلہٕ کِتھ پٲٹھۍ گوٚو شروٗع۔ لیکن مےٚ چھُ باسان تٔمِس آفیسر، تٔمِس یُس جوائنٹ ڈائریکٹر صٲب چھُ، أمِس چھُنہٕ اوسمُت بیسِکلی علمیت یہِ کینٛہہ کہِ اگر أسۍ ڈسٹنس ایجوکیشن حوالہٕ وٕچھو، کانٛہہ تہِ کورس، کانٛہہ تہِ پروگرام یُس چھُ، چاہے سُہ اگنو کے حوالے سے، اگنو چھُس بہٕ کتھ کران، سُہ چھُ ڈیوٗلی ایپروٗوڈ بائی UGC۔ سٲنۍ سٲری پروگرام چھِ ایپروٗو بائی UGC، تتھ منٛز چھُ MSc environmental science تہِ۔ بہٕ وَنہٕ، اگر أسۍ UGC ایپروٗولٕچ کَتھ کَرو، UGC approval environmental science پروگرامٕچ کَتھ کَرو، تَتھ منٛز وَنہٕ بہٕ کہِ تَتھ منٛز چھُ UGC یَن اَکھ سٔرکیوٗلَر کوٚرمُت، یَتھ أسۍ وَنان چھِ Open and Distance Learning Programme Regulation 2019چہِ، یَتھ منٛز اگنو چھُ ایگزمپٹ آمُت کرنہٕ فرام these regulations. اَمیُک مطلب گوٚو کہِ یِم ہسا ڈگری، ڈپلوما یا سرٹیفکیٹ کورس کانٛہہ تہِ اگنو تھرٛوٗ کران چھُ، سُہ ہسا چھُ ایٹ پار، یعنی کہِ سُہ چھُ برابر، چاہے کانٛہہ کرِ کچھ فارمل سیٹ اپ پٮ۪ٹھ یا کچھ ریگولر یونیورسٹی تھرٛوٗ یا ڈیٖمڈ یونیورسٹی یا بیٚیہِ بِلکُل، کانٛہہ ہایر ڈاکٹر صٲب، مےٚ آو سمجھ کتھ۔ تھرٛوٗ کرِ کانٛہہ ڈگری۔ اَسہِ سۭتۍ چھِ بیٚیہِ زٕ مہمان تہِ جُڑِتھ۔ اَسہِ سۭتۍ چھُ شاہ فیاض صٲب۔ فیاض صٲب، مےٚ ؤنِو تُہۍ، یہِ وۄستادن گوٚو یہِ ہمیشہِ یہِ مسلہٕ پٲدٕ۔ گڑا تُہۍ أنِو سُہ اِکویلنس، گڑا ؤنۍتو تُہۍ کٔرِو سُہ کٲم، تُہۍ ؤنِو سُہ تُہنٛز لیٖو کتہِ، تۄہہِ چھُوا پٔرمِشن نِمُت؟ تُہۍ کیٛاہ وَنان اَتھ معاملَس پٮ۪ٹھ؟ کیٛاہ چھُ یہِ معاملہٕ؟ تُہُنٛد واریاہ شُکریہ ای ٹی وی یُک کہِ بار بار چھُ تۄہہِ واریاہ نیوز 18 اردوٗوُک۔ ساروی کھۄتہٕ بٔڑ کَتھ چھِ یہِ کہِ یُس اوترٕ حال حال اکھ آرڈر سٔرکیوٗلر آو گورمٮ۪نٛٹ کہِ طرفہٕ کہِ یَتھ منٛز أکِس پٔرمِشنَس أکِس اُستادَس تہٕ تَتھ منٛز اوس لیکھنہٕ آو کہِ اَسہِ ہسا چھِنہٕ اَلو آمٕتۍ کرنہٕ کینٛہہ۔ بیسِکلی چھِ یہِ پوٚز کَتھ کہِ کنسٔرنڈ آفِشَلَس چھَنہٕ جانکٲری ٲسمٕژ اَمِچ پوٗرٕ کِہیٖنۍ، تَمی پتہٕ آو سُہ پتہٕ سُہ مسلہٕ مۄکلیو۔ سُہ مسلہٕ مۄکلیو، بِلکُل۔ اَمہِ پَتہٕ اگر أسۍ کَتھ کَرو، یِم اینوارمٮ۪نٹَل ساینس یا دیٖگر کورس چھِ اَکھ اُستاد کَران۔ گۄڈٕنیتھٕے پَزِ ہا سرکارَس، اگر ییٖژاہ آن لاین سٔروِس گٔے، سارے تُہۍ وٕچھِو، ای آفِس چھُ چلان، CID verification چھِ گژھان، وِجلنس کلیرنس چھِ یِوان۔ یہِ کیازِ چھُنہٕ اکھ بڑٕ حساس مسلہٕ چھُ آسان، اگر اکھ مُلٲزِم چھُ أکِس ڈپارٹمنٹس یِوان، پٔرٹِکیوٗلرلی ایجوکیشنُک چھُ 1/3 مین پاور جموں کشمیر گورنمنٹس، یِمن پزِ ہا اتہِ کرٕنۍ کٲم، اکھ آن لاین سٔروِس تھاوٕنۍ، یۄس بالکل ہر کُنہِ یونیورسٹی سۭتۍ، ہر کُنہِ بورڈس سۭتۍ تِتھ پٲٹھۍ اکھ پورٹل، تاکہِ یِم آسان یور تراوان أمۍ سُنٛد رجسٹریشن نمبر، أمۍ سُنٛد سرٹیفکیٹ نمبر وغیرہ، رول نمبر، اور آسہِ وِدِن 2 ڈیز، 3 ڈیز سورُے گژھِ کلیئر۔ گۄڈٕنیتھٕے چھِ اکھ اُستاد یِوان، بالکل أمِس چھِ کھگر لگان، أمِس چھِ پٮ۪وان اَکہِ دروازٕ پٮ۪ٹھ یونیورسٹی پٮ۪ٹھ بیٚکِس یونیورسٹی لگان رٮ۪تہٕ واد، پتہٕ چھِ اَمہِ پتہٕ یہِ پنٕنۍ کاکد جمع کران ویرفِکیشن، اَمہِ پتہٕ چھِ پرموشن گژھان، پرموشنہِ پتہٕ چھِ بیٛاکھ اکھ مسلہٕ وۄتھان، یِم چیٖز گژھان نہٕ گژھٕنۍ کِہیٖنۍ۔ وۄنۍ اگر بہٕ تۄہہِ زانکٲری دِمہٕ، اوترٕ یُس مسلہٕ بنیو، یِم 72 سٲنۍ لیکچرار آیہِ رِوٲرٹ کرنہٕ۔ یہِ یُس یہِ چھُ، تۄہہِ چھو پتہ کہِ بہٕ وَنہٕ تۄہہِ تُہنٛزِ زانکٲری خٲطرٕ، 2015 منٛز بنیو اکھ SRO 339، تَتھ منٛز چھُ ویل ڈِفاین کٔرِتھ کہِ ڈسٹنس ایجوکیشن، یہِ اِکوِلنس سورُے۔ اَمہِ بنیو 2012 منٛز 252 SRO، تَتھ منٛز چھِ برابر پیرا وایز ڈِفاین کوٚرمُت۔ تَمہِ ساتہٕ ؤرتھی چیف سیکرٹری تَمہِ ساتٕکۍ ٲسمٕتۍ، تِمو چھُ اَتھ منٛز کرنومُت یہِ ڈِفاین۔ تَتھ منٛز چھِ پیرا 6 منٛز واضح کٔرِتھ کہِ اگر ہسا کانٛہہ ڈسٹنس تھرٛوٗ کرِ، کانٛہہ تہِ اینوارمٮ۪نٹل ساینس کورس کرِ پٔرٹِکیوٗلرلی، اگر ہسا تٔمِس اِن کیمپس کنسٔرنڈ یونیورسٹی چھِ دِوان لیکھِتھ کہِ أمۍ ہسا کوٚر in campus practical, it is equivalent۔ یہِ چھُ گورنمنٹ آف جموں کشمیر ونان 252 SRO پیرا 6 منٛز۔ اَمہِ پتہٕ چھِ اَمہِ پتہٕ پیرا 10 منٛز ونان تِم کہِ کنسٔرنڈ ڈپارٹمنٹ بنٲیِن سا اَمیُک میکنزم۔ اَمہِ پتہٕ چھِ 2017 منٛز ڈپارٹمنٹ 940 آرڈر نمبر کڑان، تَتھ منٛز چھِ میکنزم یِوان واضح کرنہٕ کہِ کیُتھ آسہِ۔ تہٕ اورَے چھُ اکھ فارمیٹ دِوان ڈپارٹمنٹ کہِ یہِ أنِن سا کنسٔرنڈ کینڈِڈیٹ ایپلاے ییٚلہِ یہِ کرِ، ییٚلہِ أمِس اِلیویشن آسہِ ایز لیکچرر گژھُن، یہِ اَنہِ کنسٔرنڈ یونیورسٹی نِش بٔرِتھ۔ اگر یِم کنڈِشن فُلفِل چھِ کران تہٕ أسۍ ہسا کرون یہِ اِلیویٹ۔ یِم چھِ گژھان، یِم چھِ سورُے فارملٹیٖز فِل کران۔ پتہٕ چھِ اَمہِ پتہٕ 72 نفر آوان لیکچرار بناونہٕ یِوان، یِمن چھِ گرِ اکھ عزت افزٲیی گژھان، سکوٗلس منٛز چھِ نٔے ہایر سیکنڈری منٛز گژھان، 9 رٮ۪تن چھِ کٲم کران۔ آفٹر that چھِ اکھ اچانک اکھ ڈیسِجن یِوان، اَسہِ ہسا کوٚر یہِ۔ مےٚ چھُ باسان اَتھ چھِ لیک آف کمیونِکیشن، مِس کمیونِکیشن۔ بہٕ چھُس تُہنٛدِ پروگرام کہِ وساطت سۭتۍ، یہِ چھُ فیوٗچرُک سوال، ییٖتٮ۪ن اُستادن ہُنٛد، یہِ چھُ عزتُک سوال، فیوٗچرُک سوال، بیٚیہِ چھِ اَمہِ سۭتۍ پٮ۪ٹھ اثر پٮ۪وان محکمہٕ کہِ تعلیٖم چہِ کرٛیڈِبِلٹی پٮ۪ٹھ، کہِ اَمہِ ساتہٕ ییٚمہِ ساتہٕ یہِ ڈیسِجن اوس نیُن، سٲری پرٛوز اینڈ کونٕز آیا وٕچھنہٕ یا سٲری سٹیک ہولڈرس آیا کانفِڈنس منٛز نِنۍ۔ مےٚ چھِ پوٗرٕ اُمید یُس أزیُک اَسہِ ؤرتھی پرنسپل سیکرٹری چھِ آلوک کُمار صٲب یا ڈائریکٹر سکول ایجوکیشن کشمیر یا جموں چھِ، تِم کرن اَتھ پٮ۪ٹھ اَکہِ ساتہٕ بیٚیہِ، تِم وٕچھن کہِ اَسہِ سۭتۍ سانہِ دٔسۍ ما چھِ اَتھ منٛز کینٛہہ غلطی گٔمٕژ، تِم کرن یہِ نظرِ ثٲنی اَتھ پٮ۪ٹھ بیٚیہِ وٕچھن، کیازِ ڈِفاین چھُ ویل ڈِفاینڈ میکنزم 940 آرڈر نمبرس منٛز بالکل واضح۔ بِلکُل۔ یِم چھِ 72 انچارج لیکچرر یِم آیہِ بناونہٕ 2019س منٛز۔ 2019س منٛز بنٲیِکھ تَمہِ وقتہٕ یُس اَسہِ نِش ڈاکومنٹ چھِ، تَتھ منٛز چھِ سیوٚد وَنان ڈائریکٹر سکول ایجوکیشن کشمیر کہِ یِم ہسا چھُ، ییٚلہِ کورٹس منٛز تہِ پتہٕ معاملہٕ گوٚو، ییٚلہِ تِہنٛز پوسٹنگ ہُنٛد معاملہٕ گوٚو، پوسٹنگ خٲطرٕ کٔرٕکھ تِمو کورٹ اٹینڈ، تَتہِ گوٚو مسلہٕ تہِ حل۔ تہٕ تَمہِ وقتہٕ آو یہِ ماننہٕ، 23 انچارج لیکچرر کٔرِکھ، تِم آے برابر تِمن پوسٹنگ کرنہٕ۔ تہٕ اکھ ہفتہٕ برونٛٹھ آیہِ تِمن وننہٕ، نہ سا، یُس ہسا یِم ٲسۍ اَسہِ کٔرمٕتۍ ایلیویٹ، یِم ہسا وٲلِکھ وۄنۍ واپس، یِم تھٲیِکھ تَتی، یا کانٛہہ ٹیٖچر اوس سُہ ٹیٖچرے، یُس ماسٹر اوس سُہ ماسٹرے۔ ڈاکٹر صاحب، ڈاکٹر شاہنواز صٲبس پرٛژھٕ بہٕ، یُس یہِ اتھ منٛز چھُ اکھ مسلہٕ وسان ڈاکٹر صٲب، ییٚلہِ تہِ کانٛہہ تہِ ڈسٹنس ڈگری ٲسۍتن، اتھ منٛز چھُ اکھ مسلہٕ وۄتھان ایکویلنس۔ ایکویلنس چھِ دپان، ایکویلنس دی کشمیر یونیورسٹی تہٕ جموں یونیورسٹی۔ یہِ ایکویلنسُک معاملہٕ کیٛاہ چھُ؟ وٕچھِو حظ، بہٕ وَنہٕ تۄہہِ، اگر أسۍ کَتھ کَرو کہِ یُس MSc environmental science programme چھُ، اَمِچ رِکَگنِشنٕچ کَتھ کَرو، اَمِچ ویلِڈِٹی ہٕنٛز کَتھ کَرو، تَمہِ حوالہٕ وَنہٕ بہٕ تۄہہِ، یُس اَسہِ MSc environmental science programme چھُ، یہِ چھُ ڈیوٗلی رِکَگنایزٕڈ باے UGC، یہِ چھُ UGC کہِ طرفہٕ رِکَگنایز آمُت کرنہٕ۔ اَسہِ چھِ زٕ پروگرام MSc environmental ساینسَس منٛز، اَکھ چھُ آرٹسَس خٲطرٕ، ساینسَس خٲطرٕ۔ یُس ساینسُک پروگرام چھُ، سُہ چھُ ژور سیمسٹر پروگرام، تَتھ چھِ ژور سیمسٹر۔ ژوروٕنی سیمسٹرن منٛز چھُ اَسہِ پریکٹِکل کمپوننٹ تَتھ، تہٕ پریکٹِکل کمپوننٹ چھُ لیب کورسہٕ کِس فارمَس منٛز۔ یعنی کہِ لیب کورس چھُ ژورن کریڈٹن ہُنٛد، سُہ چھُ ہر کُنہِ سیمسٹرس منٛز اَسہِ تھوٚومُت، یُس أکِس ٹیٖچرس ترٛٮ۪ن سیمسٹرن تام چھُ، مطلب، پٮ۪وان کمپلیٖٹ کرُن۔ تِم لیب سیشنز چھِ تٔمِس پٮ۪وان اٹینڈ کرٕنۍ، تِم پریکٹِکل کمپوننٹ چھِ تٔمِس پٮ۪وان کمپلیٖٹ کرٕنۍ ہر کُنہِ سیمسٹرس منٛز۔ ژوٗرمِس سیمسٹرس منٛز۔ ڈاکٹر صٲب، ایکویلنس یُس بہٕ تۄہہِ چھُو نا پرٛژھان، ایکویلنس چھا جٲیز؟ چاہے اِگنو ٲسۍتن، چاہے کانٛہہ تہِ رِکَگنایزڈ یُس آسہِ انڈر UGC، کیٛاہ یُس یہِ ڈگری کرِ، کیٛاہ أمِس چھا ایکویلنس کشمیر یونیورسٹی، جموں یونیورسٹی ہِنٛدۍ؟ بہٕ چھُس بیسِکلی سُے یُس چیٖز چھُ، بہٕ چھُس سُہ، مطلب، ایڈریس کرنٕچ کوٗشِش کران کہِ یۄس ایکویلنس چھِ ساینس پروگرامن ہٕنٛز، جو ایکویلنس ساینس پروگرامن ہٕنٛز یا بیٚیہِ کُنہِ پروگرامن چھِ، سُہ پروگرام گژھِ سُہ رِکوایرمنٹ فُلفِل کرُن، تاکہِ سُہ یی ایکویلنٹ کنسِڈر کرنہٕ کہِ یہِ ہسا چھُ پروگرام تَمہِ حساب یِم اَمِکۍ، مطلب، ضروٗریات چھِ، یِم اَمہِ پروگرامٕکۍ یِم کمپوننٹ چھِ، تِم چھا فُلفِل گژھان کِنہٕ نہ؟ مےٚ آو ڈاکٹر صٲب سُہ سمجھ۔ میون سوال چھُ، ایکویلنس کُس دی؟ ایکویلنس دِیا UGC، ایکویلنس دِیا ٹیکنیکل بورڈ، ایکویلنس دِیا اِگنو، کِنہٕ یہِ چھُ بیٚیہِ کٲنٛسہِ یونیورسٹی ہُنٛد؟ یہِ چھُ کشمیر یونیورسٹی تہٕ جموں یونیورسٹی گژھِ ایکویلنس دِنۍ کہِ یۄس چھُ برابر کورس۔ بِلکُل نہ، بِلکُل نہ۔ جموں یونیورسٹی یا کشمیر یونیورسٹی اگر چھِ، تِمن چھُنہٕ ایکویلنسس سۭتۍ کینٛہہ، وہ تِم ہیٚکن نہٕ ایکویلنس یا تِم ہیٚکن نہٕ رِکوگنایز پروگرام کٔرِتھ کینٛہہ۔ ہاں، اکھ چیٖز چھُ، اگر کانٛہہ کیس ریفر چھُ یِوان کرنہٕ کُنہِ یونیورسٹی، لایک ییٚتہِ چھِ لیٖڈِنگ یونیورسٹی کشمیر یونیورسٹی یا جموں یونیورسٹی، اگر یِمن کیس آو ریفر کرنہٕ کانٛہہ کہِ اَسہِ ہسا چھُ بیسِکلی کانٛہہ پروگرام وٕچھُن، یہِ چھا رِکوایرمنٹ تَمہِ پروگرامُک فُلفِل کران، تاکہِ أسۍ کرون یہِ ایکویلنٹ کنسِڈر اَمیُک یُس بیٚیہِ کانٛہہ پروگرام چھُ تَمہِ حساب۔ لایک سے فار ایگزامپل بہٕ کرٕ کَتھ MSc environmental ساینسُک۔ MSc environmental ساینسُک پروگرام یُس ڈسٹنس ایجوکیشنس منٛز آفر گژھان چھُ، سُہ چھُ UGC ین رِکوگنایز کوٚرمُت، تِکیازِ سُہ چھُ فُلفِل کران تِم سٲری رِکوایرمنٹ، تِم سٲری چیٖز یِم أکِس ساینس پروگرامس منٛز گژھن آسٕنۍ۔ گوٚو، اگر وۄنۍ یُتھ پروگرام أسۍ بیٚیہِ کُنہِ یونیورسٹی بیٚیہِ کرون ریفر کہِ تُہۍ وٕچھِو سا یہِ چھا ایکویلنٹ کِنہٕ نہٕ، یعنی کہِ سکوٗل ڈپارٹمنٹ کرِ وۄنۍ بیٚیہِ ریفر یِہوے کیس، یہِ دپہِ کشمیر یونیورسٹی یا جموں یونیورسٹی، تُہۍ وٕچھِو سا یہِ پروگرام چھا اِکویلنٹ کِنہٕ نہٕ۔ سو مےٚ چھُ باسان یہِ چھُنہٕ ٹیکنِکلی صحیح کینٛہہ، تِکیازِ اگر کُنہِ پروگرامس آلریڈی UGC ین رِکگنِشن چھِ دِژمٕژ، UGC ین اِکویلنٹ کنسِڈر چھُ کوٚرمُت، یا کانٛہہ ٹیکنِکل باڈی چھِ لایک AICTE ین MSc programmes یا MBA programmes سۄ ٹیکنِکل رِکویرمنٹ فُلفِل کٔرِتھ اِکویلنس چھِ دِژمٕژ، سو اگین سُہ اِشوٗ تُلُن یا اگین سُہ بیٚیہِ ریفر کرُن کشمیر یونیورسٹی یا جموں یونیورسٹی، مےٚ چھُنہٕ سُہ باسان سُہ چھُ صحیح کینٛہہ۔ بِلکُل، یہِ چھُنہٕ صحیح کینٛہہ۔ ڈاکٹر صٲب تہِ وَنان تہٕ واریاہ مٲہِر تہِ وَنان۔ اَسہِ سۭتۍ چھُ جی این وار۔ اکھ برٛیک نِمو تہٕ وار صٲبَس سۭتۍ کرو کَتھ، تھاوو جٲری اکھ برٛیک پتہٕ۔ ناظریٖن، تُہۍ چھِو وٕچھان پروگرام پینج پٮ۪ٹھ، کَتھ باتھ چھِ جٲری ڈِسٹنس ایجوکیشنَس پٮ۪ٹھ۔ کیازِ یُس فاصلٲتی تعلیٖم چھِ، اَتھ پٮ۪ٹھ چھِ أسۍ کَتھ کَران۔ اَسہِ سۭتۍ چھِ مہمان جوڑِتھ اَتہِ ڈاکٹر شاہنواز، یِم ریجنل ڈائریکٹر چھِ اِگنوٕکۍ۔ جی این وار صٲب چھِ اَسہِ سۭتۍ جُڑِتھ، شاہ فیاض صٲب۔ وار صٲبَس نِش گژھو۔ وار صٲب، یُس یہِ فاصلٲتی تعلیٖم پٮ۪ٹھ یُس یہِ سوال وۄتھان چھُ، یہِ چھُنہٕ أزکُے کینٛہہ۔ تۄہہِ آسیو یاد، ییٚلہِ ٹک شاپَن ہُنٛد اکھ سلسلہٕ گوٚو۔ مےٚ ؤنۍ تو، یُس یہِ بحث سورُے چھُ، یہِ کیازِ چھُ یوٗت بنومُت، نہ کھُرۍ لد کار بنوومُت سکوٗل ایجوکیشنن، کہِ یتھ حظ چھِ اِکویلنس ضوٚرتھ، یتھ چھِ بیٛاکھ اِکویلنس ضوٚرتھ، منٛزٕ باغ چھِ کلرکن ہُنٛد بیٛاکھ کار شروٗع گژھان۔ اتھ پٮ۪ٹھ کیازِ یہِ کھُرۍ ناو کیازِ؟ وار صٲب۔ شبیٖر صٲب، کانٛہہ تہِ چیٖز کرنہٕ خٲطرٕ پزِ اَسہِ جینِسِس وٕچھِنۍ، اَمیُک روٗٹ وٕچھُن، روٗٹ کاز کیٛاہ چھُ۔ کٔشیٖر ما چھُ دُنیا نٮ۪بر کانٛہہ جاے؟ کٔشیٖر ما چھُ ہِندُستان نٮ۪بر کانٛہہ جاے؟ کٔشیٖر چھِ ہِندُستانَس منٛز۔ کٔشیٖرِ منٛزٕے کیٛازِ یہِ اِشوٗ؟ کٔشیٖرِ منٛزٕے کیٛازِ ڈِسٹنس ایجوکیشن اِشوٗ؟ سوال چھُ، پرٛوی پرسز کیسن منٛز چھُ باقٲعدٕ طور اپہیلڈ گوٚمُت کہِ پارلمنٹ چھُنہٕ سپریم کینٛہہ، کانسٹیٹیوشن چھُ سپریم۔ اور اگر تُہۍ ڈِسٹنس ایجوکیشن وٕچھِو، یہِ چھُ فلو کران from fundamental right to education, number 1۔ Number 2 چھُ یِتھ پٲٹھۍ اَسہِ وۄنۍ پننیو یہِ محترم برادرن یہِ حظ وۄنۍ فرمو کہِ یہِ چھُ by the act of parliament یہِ ڈِسٹنس ایجوکیشنس تحت ایلو گوٚمُت چھُ۔ اَمہِ پتہٕ چھُ یونیورسٹی تہِ کینٛژن یونیورسٹین ایلو کوٚرمُت کہِ تُہۍ کٔرِو سا ڈِسٹنس موڈس منٛز یِم پروگرام سٹارٹ۔ سوال چھُ، آز چھِ concept class room without four walls، آز چھُ آن لاین سورُے گژھان، تیٚلہِ لٔگِو تُہۍ سٲرسٕے بین۔ تیٚلہِ چھا صرف سُے ڈگری ویلڈ یتھ خٲطرٕ انسان 10 ٹُو 4 کلاس روٗم کرِ اٹینڈ یونیورسٹی منٛز یا کالجس منٛز؟ سوال چھُ، یہِ اِشوٗ بنیو ییٚلہِ پنجاب ٹیکنیکل یونیورسٹی، PTU، کینٛہہ اِشوٗز پنجابس منٛز آیہِ بٕتھِ کنہِ، J&K ہائی کورٹن کوٚر تتھ دوران آرڈر۔ تمہِ آرڈر خٲطرٕ ٲس پرائیویٹ کالجن ہٕنٛز اکھ لابی اکھ، یہِ ٲس کہِ ڈِسٹنس ایجوکیشن گٔژھ بین گژھٕنۍ، تاکہِ بچہِ گژھن تِہنٛدٮ۪ن کالجن منٛز، تتہِ کرہن پونٛسہٕ خرٕچ، رٹہن ڈگری۔ چوٗنٛکہِ ڈِسٹنس موڈ یُس چھُ، یہِ چھُ ڈِزاینٕے تِتھ پٲٹھۍ آمُت کرنہٕ۔ خاص کر اگر تُہۍ اِگنوک ماڈل وٕچھِو، یہِ چھُ تِتھ پٲٹھۍ ڈِزاین آمُت کرنہٕ، یہِ چھُ تیوٗتاہ فوٗل پروٗف اور یہِ چھُ تیوٗتاہ معیٲری کہِ اتھ مُقابل چھِ واریاہن کورسن منٛز چھِنہٕ ہٮ۪کان ریگولر یونیورسٹی تہِ مُقابل اتھ کٔرِتھ کینٛہہ۔ نمبر 1۔ نمبر 2، اکھ سٹوٗڈنٹ یتھ تہِ موڈس منٛز ڈگری حٲصِل کران چھُ، چوٗنٛکہِ یُس تہِ ڈگری دِنہٕ واجیٚنۍ یونیورسٹی چھِ، بہٕ ونہٕ تۄہہِ یتھ منٛز اکھ پریکٹِکل مثال اکھ۔ بہٕ چھُس چوٗنٛکہِ ؤہرِس منٛز تقریباً 300-400 ٹیٖچرن ہٕنٛدٮ۪ن انٹرویو بورڈن منٛز آسان، یِم اسہِ سکوٗل ٹیٖچر آسان بکار یا باقٕے پوسٹ چھِ آسان اسہِ خٲلی کوچِنگ منٛز، سکوٗلن منٛز یا باقین جاین، تقریباً 300-400 چھُس بہٕ ؤہرِس انٹرویو کران۔ اسہِ چھِ ریپیوٗٹڈ یونیورسٹیو پٮ۪ٹھ، کشمیٖر یونیورسٹی یا باقٕے یونیورسٹی، ییٚتہِ پٮ۪ٹھ زن PhD کٔرۍ کٔرۍ چھِ آسان بچہِ آمٕتۍ، MSc کٔرۍ کٔرۍ چھِ آسان آمٕتۍ، مگر پیراگراف چھُنہٕ تگان لیکھُن، ایپلِکیشن چھَنہٕ تگان لیکھُن۔ تَمیُک مطلب کیٛاہ گوٚو؟ أسۍ ژھٕنوا سٲری کالج تیٚلہِ ڈِسون کٔرِتھ؟ أسۍ ژھٕنوا سٲری، یہِ حظ یہِ سارے یونیورسٹی تیٚلہِ بنٛد کٔرِتھ؟ یہِ چھِ سِمپلی کہتے ہیں نا کہ obviously there is something more than what meets the eye۔ صرف کٔشیٖرِ منٛزٕے کیٛازِ چھُ یہِ ڈِسٹنس موڈُک اِشوٗ؟ اکھ سٹوٗڈنٹ، سوال چھُ، اگر یِہوٚے سٹوٗڈنٹ کیمبرج پٮ۪ٹھ، ہاروٲرڈ پٮ۪ٹھ، بیٚیہِ کُنہِ یونیورسٹی ہٕنٛدِس آف لاین پروگرامس منٛز ڈگری انان، تتھ کیٛاہ ؤنِو تُہۍ؟ وٕنکیٚنَس چھِ آن لاین کلاسز، تتھ کیٛاہ ؤنِو تُہۍ؟ سوال چھُ، ڈِسٹنس ایجوکیشن چھُ صرف کٔشیٖرِ منٛزٕے اِشوٗ۔ اتھ پٔتۍ کِنۍ چھِ اکھ باقٲعدٕ لابی اکھ کٲم کران اور تُہنٛدِ پروگرام تھرٛوٗ یژھٕ بہٕ گورنمنٹس اکٕے گُزٲرِش کرٕنۍ کہِ تُہۍ کٔرتو یہِ ہسا گۄڈٕ انڈرسٹینڈ یہِ کیاس تہٕ کنفیوٗجن کیازِ چھُ کٔشیٖرِ منٛزٕے یوت، باقین سٹیٹن منٛز کیازِ چھُنہٕ یہِ؟ ٹھیٖک چھُ، اکھ سٹوٗڈنٹ یہِ پریا آف لاین موڈس منٛز، یہِ پریا آن لاین موڈ، یہِ کس چھُ وٕچھُن؟ یہِ چھُ وٕچھُن قانوٗنس۔ قانوٗن چھُ الاو کران۔ ییٚتہِ یُس ہائی کورٹُک مسلہٕ آو، تتھ تہِ گٔے چیلنج، تتھ پٮ۪ٹھ چھِ آلریڈی سپریم کورٹ چہِ روٗلنگ۔ چوٗنٛکہِ سپریم کورٹن چھِ آلریڈی اتھ پٮ۪ٹھ ڈایریکشن تہِ دِژمٕژ ڈِسٹنس موڈس منٛز، خاص کر تُہۍ نیٖتو اِگنو نِیُن یا مانو نِیُن، آزاد تہٕ اوپن یونیورسٹی یا ایون NIOS، یُس اَسہِ چھُ نیشنل انسٹیٹیوٹ آف اوپن سکوٗلنگ، یہِ چھُنہٕ أزۍ یوت کینٛہہ، یہِ چھُ چوٗنٛکہِ ییٚتہِ دوٚپنَس، ییٚتہِ گژھِ کُنہِ نتہٕ کُنہِ کالرس تھپھ یِنۍ۔ بس تَس چھِ وَنان، ہے، ژوٗر، کیٛاہ تھام، چور وہی جو پکڑا گیا۔ ٹھیٖک چھُ، کُنہِ جایہِ حظ گٔے وایلیشن، کٲنٛسہِ حظ چھِ ڈگری أنمٕژ، تُہۍ چھِو نہٕ پٔزۍ پٲٹھۍ کالِفاے اوسمُت کران کینٛہہ، مگر یہِ ما چھُ أکسٕے شعبس منٛز؟ یہِ چھُنہٕ زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ شعبس منٛز چھِ وایلیشن گژھان۔ گوٚو ضروٗرت چھِ کہِ وایلیٹری رٹنہٕ کِنہٕ اتھ بِلکُل، یُس غلطی کرِ یا ییٚمِس جعلی ڈگری آسہِ، تہِ آسہِ وٕچھنہٕ، یا اگر کانٛہہ ادارٕ تیُتھ چھُ، یُس نہٕ رِکگنایزڈ چھُ، تہٕ یہِ چھُنہٕ معیار کینٛہہ کہِ اکھ یونیورسٹی کرِ اتھ طے، بیٛاکھ یونیورسٹی۔ یہِ چھُنہٕ خٲلی یِہُنٛدُے یوت کینٛہہ، اسہِ وٕچھ کینٛہہ معاملہٕ یِمو عالمیت چھِ کٔرمٕژ۔ عالمیت چھِ مانو یونیورسٹی مانان، مانو چھِ مانان کہِ یہِ ہسا گٔے گریجویشن برابر۔ سانیو یِم ڈائریکٹریٹ سکول ایجوکیشن منٛز وٕچھ مےٚ واریاہ استاد، یِمن یہِ وَنان چھِ، تۄہہِ حظ چھُو MA کوٚرمُت، مگر یَتھ چھُو تۄہہِ عالمیتس منٛز کوٚرمُت۔ بجائے یہِ کہِ اکھ تُہۍ پرٛژھِو تَتھ یونیورسٹی، یہِ چھُ سوال بیٚیہِ دَپان، تِمن دَپان اِکویلنس أنِو۔ شاہ فیاض صٲبَس اوسُس بہٕ وٕچھان، اَتھ منٛز چھُ اکھ سوال بیٛاکھ وۄتھان کہِ ہے، ییٚلہِ تۄہہِ یِم وۄستادَن یُس آن لاین موڈَس منٛز کانٛہہ ڈگری کران، ساینس ڈگری پٮ۪ٹھ ہیٚکہِ معیار الگ گٔژھِتھ، سُہ گژھِ طے یُن کرنہٕ۔ سوال چھُ یہِ، مگر سوال چھُ کہِ وۄستاد چھا یِوان پراپر طریٖقہٕ گژھان اَتھ منٛز؟ ڈپارٹمنٹَس حظ چھُ پٔرمِشن ہیوٚن، ڈپارٹمنٹَس گژھِ باقٲعدٕ یہِ پتہ آسٕنۍ، پتہٕ گژھِ تِم لیٖو آسٕنۍ نِمٕژ۔ اَتھ بارَس منٛز کیٛاہ یِم وۄستاد چھِنہ لیٖو نِوان، یِم چھِنہ پراپر چینلہِ تھرٛوٗ گژھان کینٛہہ؟ تۄہہِ وَنو بہٕ شبیٖر صٲب اَکھ کَتھ، تُہٕنٛدِ سوالُک جواب دِنہٕ سۭتۍ سۭتۍ۔ یُس کووِڈ 2 ؤرِیَن روٗد، تٔمۍ کوٚر سِناریو آف ایجوکیشن پوٗرٕ، أسۍ وَنو، پوٗرٕ دُنیاہَس منٛز کوٚر تٔمۍ، اِنکلوٗڈِنٛگ ہِندُستان تہِ۔ اَتھ منٛز پیٚیو تۄہہِ مانُن، سٲنۍ بَچہِ تہِ پوٚر آن لاین، سانیو بَچو پوٚر 2 ؤرِیَن آن لاین۔ کیٛاہ أسۍ وَنو صُبحَس کہِ یِم ہٮ۪کوکھ نہٕ أسۍ تھٲوِتھ؟ اس لیے نہ، بہٕ چھُس ساینس ڈگرین ہٕنٛز کَتھ کران۔ اگر أسۍ انوارنمنٹ ساینسٕچ کَتھ کرو، یِمن منٛز اِن کیمپسٕچ کَتھ ؤژھمٕژ باغ، تیٚلہِ چھُ وۄستادَس چھُٹی نِنۍ، یا اَتہِ چھُ اکھ قانوٗن چھُ آمُت بناونہٕ کہِ، یا اکھ سرکیولر چھُ کہِ اگر کانٛہہ ڈسٹنس ایجوکیشن تھرٛوٗ کانٛہہ ڈگری کرِ، پتہٕ کرِ کلیم کہِ مےٚ ہسا گٔژھ یہِ یِنۍ ماننہٕ، أمِس چھُنہ کانٛہہ طریٖقہٕ، یہِ چھا طے؟ بِلکُل، اَتھ چھُ طریٖقہٕ طے۔ اَتھ چھُ بیسِکلی وقتس سۭتۍ سۭتۍ یِم سٲنۍ سیکرٹری صاحبان یا گورنمنٹس منٛز یِم افسر صاحبان، تِمو ٲسۍ وقتس سۭتۍ سۭتۍ آرڈرس روٗدۍ ماڈِفاے گژھان۔ آرڈرن منٛز چھِ باضٲبطہٕ کہِ تُہۍ ہیٚکِو پننِس DDO کنسٲرنڈس نِش، پتھ کالہِ ٲسۍ آرڈر یِوان کہِ DDO concerned دی پٔرمِشن، یہِ ہیٚکہِ پریکٹِکل کٔرِتھ اگر یہِ ساینس ڈگری تہِ آسہِ یا کیٛاہ آسہِ۔ باضٲبطہٕ چھِ اُستاد ایپلاے کران گراوُنٛڈ لیولہِ أکِس ZEO صٲبس نِش، CO صٲبس نِش، پتہٕ چھِ ڈائریکٹوریٹ واتان، پتہٕ چھِ یہِ اُستاد یِم کورسز کران۔ آ، اگر کُنہِ جایہِ پٔرمِشنُک اِشوٗ چھُ، یہِ چھُ سرکارس وٕچھنٕچ، یہِ چھِ تِہنٛز ذمہٕ دٲری، پٔرمِشن کیٛازِ چھِنہٕ اُستادن منٛز یہِ ڈگری کِتھ پٲٹھۍ آسہِ، that is secondary question. Permission چھا دِوان؟ پٔرمِشن، یس، پٔرمِشن چھِ دِوان، مگر بہٕ وَنو تۄہہِ، وٕنکیٚس چھُ یوٗتاہ میس اپ گوٚمُت کہِ پٔرمِشنن پٔتمیو 5-6 رٮ۪تو پٮ۪ٹھ یا 8 رٮ۪تو پٮ۪ٹھ، 9 رٮ۪تو پٮ۪ٹھ بالکل چھَنہٕ کانٛہہ، یۄس تہِ CO لیولہِ پٮ۪ٹھ کانٛہہ پٔرمِشنا چھِ گٔمٕژ ڈائریکٹوریٹ، ڈائریکٹوریٹ گژھان سیکرٹریٹ، سۄ چھَنہٕ واپس یِوٲنی۔ تُہۍ ؤنۍ تو مےٚ، اکھ اُستاد چھُ ییٚتٮ۪ن کورس کران، أمۍ کوٚر پٔرمِشنس ایپلاے، أمِس آیہِ نہٕ پتہٕ ٹایمس پٮ۪ٹھ کِہیٖنۍ، یہِ ما چھِ أمۍ سٕنٛز غلطی؟ اتھ چھُ بیسِکلی، مےٚ ووٚن تۄہہِ گۄڈے، اکھ فُل فلیجڈ میکنزم گژھِ ہا آسُن محکمہ تعلیٖمس منٛز، یتھ منٛز آن سپاٹ ڈسپوزل گژھِ ہا۔ بِلکُل، نظام گژھِ آسُن، ڈگری چھا صحیح یا یہِ چھنا صحیح، یہِ کرِ طے تِم ادارٕ۔ یہِ چھُ ضروٗری کہِ اَسہِ چھِ وٕچھِنۍ، جعلی ڈگری تہِ آیہِ ییٚتہِ واریاہَن، تہٕ کینٛژو کوٚرُکھ ایپلاے تہِ تِمَن ڈگرِیَن پٮ۪ٹھ، مگر گُناہ گارے گژھِ پھَسُن۔ عام لُکَن، عام وۄستادَن گژھِ نہٕ کھکھر لَگٕنۍ، تِمَن گژھِ نہٕ مُشکِلات یِنۍ کینٛہہ۔ یہِ چھِ کوٗشِش اَکھ گژھِ طے کَرُن۔ اگر پٔرمِشن ہیوٚن، اگر کٲنٛسہِ 2020 منٛز پٔرمِشنہٕ خٲطرٕ ایپلاے کوٚر، 2022 منٛز ؤنِو تُہۍ تٔمِس، نہ، وٕنہِ چھِی نہٕ پٔرمِشن کینٛہہ، یہِ چَلہِ نہٕ کینٛہہ۔ ضروٗرت چھِ ییٚمِچ کہِ یُس یہِ فٲصلٲتی نظام چھُ، یہِ چھُ اَکھ حقیٖقت۔ نٔو ضروٗرت چھِ کہِ یِم پالیسی تہِ بَنَن تہٕ بیٚیہِ یِمَن مُشکِلات چھِ، تِہِنٛدۍ مُشکِلات تہِ کَرَن حل، اَکھ نظام بَنہِ۔ کوٗشِش چھِ یِہے، اَمی موٗجوٗب تُل اَسہِ یہِ مسلہٕ برونٛٹھ کُن، یِہے کوٗشِش چھِ۔ آز پینٛچ پٮ۪ٹھ یُتُے، مسلہٕ چھُ بوٚڑ، اَتھ پٮ۪ٹھ روزو أسۍ کَتھ کَران۔ شُکریہ۔